السلام علیکم ناظرین، تُہۍ چھِو زانان کہِ أسۍ چھِ آز تۄہہِ برونٛہہ کُن اکھ پروگرام واتناوان صوفی کتھا. صوفی کتھا ہس بارس منٛز چھِ أسۍ کتھ کران، یتھ منٛز أسۍ کتھ چھِ کران حضرت محمود گامی رحمتہ اللہ علیہس متعلق. تہٕ انشاء اللہ رحمان، بوموارِ دۄہ چھُ اسہِ تۄہہِ وعدٕ دیُتمُت، پرٛٮ۪تھ بوموار آسہِ شامس 8:30 بجے تۄہہِ تانٮ۪تھ امیُک یہِ پروگرام واتان. تہٕ انشاء اللہ رحمان، یۄس یِنہٕ واجیٚنۍ بوموار چھےٚ، 2 جُلاے 2024 شامس 8 بجے بوموارِ دۄہ واتہِ تۄہہِ تانۍ نوٚو اکھ ایپِسوڈ صوفی کتھا، أکِس بارس منٛز آسہِ کتھ یتھ وضاحت کران چھِ مولانا شیخ عبدالغنی بٹ صٲب. ییٚمیُک عنوان آسہِ زٲوِج وتھ آسہِ امیُک عنوان. یہِ زٲوِج وتھ وٕچھو أسۍ، یہِ کیاہ گٔیہِ بوزنس منٛز چھُ اسہِ تران فِکرِ کہِ زٲوِج وتھ، ییٚتٮ۪تھ أسۍ ونان چھِ وتھ، وتھ چھنہٕ زٲوِج آسان کینٛہہ، وتھ چھےٚ بٔڑ آسان، کھٔج آسان. مگر زٲوِج تہٕ ٲوِج یۄس یہِ وتھ چھےٚ، أتھۍ مُتعلِق بوٗزِو تُہۍ اکھ خصوٗصی پروگرام انشاء اللہ رحمان، ییٚمیُک ناو چھُ صوفی کتھا. تہٕ سانہِ چنلہِ ہُنٛد ناو چھُ تۄہہِ پتہ، یوٗٹیوٗب چنل عرفان الحق مولانا شیخ عبدالغنی بٹ صٲب، تہٕ فیس بُکس پٮ۪ٹھ چھُ پیج مولانا شیخ عبدالغنی بٹ صٲب. پیج کٔرِو فالو، چنل کٔرِو سبسکرایب، بیل آیکن دبٲیِو تاکہِ پرٛٮ۪تھ کانٛہہ سون پروگرام آسہِ ساروی گۄڈٕ تۄہہِ تانۍ واتان. اللهم صل علی سیدنا محمد وعلی آل سیدنا محمد وصحاب سیدنا محمد وبارک وسلم. السلام علیکم میانیو ساتھیو، خۄدایس کُن شُکُر تہٕ دروٗد ٲسِن برزاتہِ رسول رحمت صلی اللہ علیہ وسلم کہِ آز دیُت اللہ تعالیٰ ہن اسہِ بیٚیہِ توفیٖق تُہنٛدِس خدمتس منٛز پیش گژھُن. یِتھ پٲٹھۍ زن میٲنۍ برادرن بشیٖر احمد میٖر صٲبن تۄہہِ عرضداش کوٚر کہِ یہِ چھُ اکھ سِلسِلہٕ چلان واریاہ کال پٮ۪ٹھٕ صوفی کتھا، تہٕ بہانہٕ چھُ اتھ بنیومُت أکِس بہجہِ پایہِ شٲعر سُنٛد، ییٚمۍ سُنٛد دیُت واریاہ یتھ سٲنِس سماجس چھُ، سُہ چھُ حضرت محمد گامی صٲب رحمتہ اللہ تعالیٰ علیہ. تہٕ اتھ منٛز چھُ امہِ تصوُرُک، امہِ راہہِ سلوٗک، امہِ راہہِ طٔریٖقُک آز سون موضوٗع یُس زن تۄہہِ أکہِ برونٛہہ کَنہِ چھُ زٲوِج وتھ. یِتھ پٲٹھۍ زن بشیٖر احمد میٖر صٲبن ووٚن، وتھ چھنہٕ زٲوِج آسان، یہِ چھِ کھٔج تہٕ زیٖٹھ آسان وغٲر آسان، مگر زٲوِج وتھ یہِ چھُ یِہوے دٮ۪ماغس منٛز حرکت دِوان، دٮ۪ماغس منٛز محنتُک تکلیٖف دِوان، محنت دِوان، یۄس محنتُک اکھ تحریٖک دِوان کہِ یہِ زٲوِج وتھ کیاہ چھُ. انشاء اللہ رحمان، أسۍ منٛگو خۄدایس اسہِ دِ امہِ کتھ کرنُک سلیٖقہٕ تہٕ پتہٕ دِ اسہِ سارنٕے عمل کرنُک. تہٕ فرمووُکھ اتھ زٲوِج وتہِ متعلق تِمو یِمو یہِ زٲوِج وتھ سرکٲر، کیازِ تِمے وَنن کُنہِ شہرٕچ کتھ یِم تور وٲتمٕتۍ آسن. کتھ کر مولوٗم، کتھ کر مولوٗم سرکر کتھ، کتھ کر مولوٗم سرکر کتھ، کتھِ سۭتۍ لبہن زٲوِج وتھ. بیٚیہِ کر بہٕ عرض میانیو ہمدردو، میانیو دوستو، کتھ کر مولوٗم سرکر کتھ، کتھِ سۭتۍ لبہن زٲوِج وتھ. أتھۍ زٲوِج وتہِ منٛز کرو أسۍ تِمن تجرُباتن ہِنٛز کتھ یِمو اتھ وتہِ سر کٔرِتھ منزلس پٮ۪ٹھ وٲتۍ، پتہٕ ترووُکھ اسہِ پٮ۪ٹھ اسہِ برونٛہہ کَنہِ اکھ نعمت اکھ یۄس اسہِ وۄنۍ کھیٚنہِ یٲژ چھِ. مگر سۭتۍ چھُس بہٕ گُزٲرِش کران تمام کشمیٖرسٕے یوت نہٕ کینٛہہ، وٲلڈس، کیازِ سٲنۍ کتھ انشاء اللہ رحمان یہِ چھنہٕ ژُرٕ کتھ، یہِ چھنہٕ کمزور کتھ، یہِ چھنہٕ سۄ کتھ یۄس اڑنٕے ونو تہٕ اڑٮ۪ن ونو نہٕ، یہِ چھُ پیغام اکھ، یہِ چھُ پیغامہِ الٰہی. پیغامہِ الٰہی چھُنہٕ کُنہِ خاص خٕطے یوت خٲطرٕ، خاص لُکنٕے یُہُنٛد خٲطرٕ، لُکنہٕ ہِنٛدِ خٲطرٕ، خاص کُنہِ قومو یوت خٲطرٕ. پیغامہِ الٰہی چھُ تمام کایناتہٕ خٲطرٕ، یہِ چھُ ملکوت خٲطرٕ تہِ، جنن ہِنٛدِ خٲطرٕ، کیازِ سۄ چھِ پیدٲیِش، تہٕ خاص کر انسانن ہِنٛدِ خٲطرٕ، یہِ چھُ نباتاتن جماداتن ہِنٛدِ خٲطرٕ پیغام. تہٕ أسۍ چھِ أمِس خۄداے سٕنٛدۍ حقیٖر وَن، تٔمِس نبی سٕنٛدۍ حقیٖر اُمتی تہٕ اولیاہن ہِنٛدۍ لژھ ڈُوَن وٲلۍ، نہ لژھ ڈُوَن وٲلۍ نہٕ، لژھ ڈُوَن والٮ۪ن ہِنٛدۍ غلام انشاء اللہ. اسہِ تہِ چھِ سۄے کتھ کرٕنۍ یۄس آل لیولہِ پٮ۪ٹھ آسہِ،
یس پیغام الہیس تابع آس پیغام رسالتس تابع آس پیغام اولیاءن ہندس تابع آس تو یہ بولڈ لیول اخ مشن پیغام الہی تو لہذا تمام رنگ نسل کن لول والن بائن شوق والن بائن گزارش کران یہ بار بار کران گزارش تم کرن بوزن تکلیف پت فوصلہ تم تام فوصلہ مے تام فوصلہ بشیر احمدس تام فوصلہ تہ تام تی شعور تقل ونکس سی پورمت لیکھمت ونکس سی باشعور کت مجھ زیادہ باشعور ونکس مزدورات سان ہمشہر سان کور یت تم پھر فیلڈس من بر اخ زمان اس یل کور سان زن سان مزدورات سان یم سماج چن خاتون کھان بیکار اس دان گر نیرنس اجازت تعلیم ہن گنجائش مگر اس وچان یل رزلٹ نیران خاص نوکری خاطر لسٹ آس یا پاس پرسنٹیج آس فسٹ ڈویژن آس فسٹ پوزیشن آس ات مجھ سان کور بر لہذا یہ پیغام ونو یہ مردن ہند یوت خاطر یہ سان کور نوشن یہ ہسا یہ ہمشہر ہند خاطر تم فن تگان دنہ تم تگہ مے باسان یم زج وتہ وتہ ہند زیادہ کیاز تم صنف نازک تم ون صنف نازک یعنی نازک بدن نازک بدن والنی ترین نازک وت وقت لہذا تم دعوت دان زیادہ بوزن تم یہ ہسا یہ تم گرس مزان تو ویڈیو کیا ون فون تاؤن برہ کن گرچ کم تران تو پتہ کران ات پہ غور یہ سون یہ نابکار بوئے کیا ون تو بہ خاص کر اہل تصوف کن یہ ہسا یم زن اہل تصوف ست ہمدردی تاوان پکان ات من پک ات من تجرب کار خاتم رہبری حساب ات تصوفس من خاتم مرید حساب تم خصوصی طور گزارش کر تم بوزن تمے کر پہ تجزیہ تمے کر پہ پنہ جائے تبصر کت حدس تام یہ کت صحیح یا کت حدس تام نا صحیح پریتھ کان اجازت پن رائے دن تو بی فنکار یم زن گلوکار حضرات تم مے بھائی تم کت سازس پہ کھلت اس پہ اس کھ اک روحانی غذا تیار کران یل تم کن کانفرنس من کن مجلس من کن یہ سا یہ ام قسم تصوف مجلس من یہ گنواتن ہند ون تمو پن آئی نسلکس زن حسابس من ووت اس وپرو لیوکھمت مگر یل ساز گڑ سازس پہ پنہ خون سات ترہ دان تمہ سات نندر ثلان غم روزان کن کھن چون مشت گا تو اک نو ولول گھر تو تم فنکار مین سلام تم گزارش کران تم روزن زیادہ پہم کان دار تو پہ یہ سا کر تم تجزیہ پنہ جائے آج تام یم پیرن اس گومت کی تم پیرن گیوان تم فقیرن گیوان تم دعوتس نوان تم ہند خاطر ساس بوت روپیے خرچ کر تم کر تجزیہ اس ونیک تام یم پیرن فقیرن گومت درویشن گومت تات لیول کیا فرق یم سندس ونس اس کیا تم گومت تم تورا سو فکر تو اس کیا گیوان تو یہ کیا ون تجزیہ تم ات بس سوری فیصلہ دان تہت فیصلہ مے کر منو کت ات پہ اس کمزاد تگہ مگر فیصلہ تہ فیصلہ میان سکالرن ات یونیورسٹی ہند پروفیسرن ات کالج کن لیکچرارن ات سان علما ات علماء دینن ات مفسرن ات محدثن ات سکالرن یم زن ینگ یوتھ سکالرس تہو سارن اجازت میان طرف تہ کرو یکوٹ سمت الگ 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 انفرادی طور تمے اخ فیصلہ اخ یہ کت کت حدس تم تو لہذا ونو کت کر معلوم بشیر احمد کت کر معلوم سر کر کت کت ست لب ہن زائر وت تو اس یہ تحریک دان حضرت محمود غنی صاحب یم سندس وجہس پہ اس یہ سلسلہ چالو کور تمو کور عرض بارگاہ رسالت فقیرن فقیرن ذکر خفی فکر صفی فقیرن یا رسول اللہ فقیرن ذکر خفی فکر صفی صاف فکر تو شوز ذکر مگر یا توے مار تم چان گمن فقیرن ذکر خفی فکر صفی
مٲرۍ تِم چٲنۍ غمن یا محمد مہربان گژھ بمن یا محمد أسۍ وَنو سر قدمن یا محمد اسلم. تہٕ ناظرین 2 جُلاے 2024 بوموارِ دۄہ شامس بٲگۍ واتہِ تۄہہِ تانۍ یہِ اکھ نوٚو پروگرام, نوٚو اکھ ایٚپِسوڈ. تُہۍ روٗزِو بوزان انشاء اللہ رحمان. أسۍ روزو تُہنٛز خدمت کران. السلام علیکُم.